کۄلہِ ہُنٛد آب چھِ کھٮ۪وان تَمہِ سۭتۍ چھِ بٮ۪مار گژھان سٲری چھِ آسان ہَسپَتال تَمہِ سۭتۍ باقٕے کوٚر نہٕ اَسہِ کِہیٖنۍ مگر پُلوامہِ دوٗر چھِ أسۍ 2.5 کِلوٗمیٖٹَر اَسہِ حظ ووت 3 ٹھیکہٕ کٔڑِتھ وٕنیُک تامَتھ 30 ؤرۍ یَن منٛز کٔژ ٹھیکہٕ مگر آب وٕچھ نہٕ اَسہِ أچھو کِہیٖنۍ صرف ٲسۍ ٹھیکَے یوت کَڑان کالہٕ بَدلاوان اَکھ لٲن صُبحن بَدلاوان بیٛاکھ لٲن مگر آب وٕچھ نہٕ اَسہِ أچھو کِہیٖنۍ لِہٰذا کٔرِتھ تُہُنٛد تہٕ پَتہٕ گٔے أسۍ چیٖفَس اَسہِ دوٚپ اَسہِ نہ حظ کوٚر یَتھ گور کٲنٛسہِ بہٕ گوس شہر پَتہٕ چیٖفَس أسۍ گٔے گٲڑۍ ہٮ۪تھ یہِ حظ یہِ سومو نی نَفر 5-8 گٔے تَتہِ ووت چیٖف ہے ژےٚ مہ چھُکھ کھڑپٲنٛچُل کَران تورٕ یِم نہ کھڑپٲنٛچُل سُہ اَسہِ چھِ آبہٕ سختی أسۍ کۄس کھڑپٲنٛچُل کَرو اَسہِ چھَنہٕ کھڑپٲنٛچُل سٕنٛز ضوٚرَتھ کِہیٖنۍ مگر اَسہِ چھُ آبٕچ ضوٚرَتھ دوٚپُن ہے أسۍ کَرو پانَے کوٗشِش اَتھ دۄہ تَنہٕ تہِ وٲتۍ 10 ؤری ٲسۍ تٔمِس پرٛاران تٔمِس چیٖفَس لاسٹ پھِر کَمہِ ساتہٕ ترٛوو یِمو ییٚتہِ پایپ لاین کَمہِ ساتہٕ بِچھو یِمو اَتھ حظ گٔے 30 ؤری 30-35 ؤری گٔے بِچٲمٕتۍ 35 ؤری پَتہٕ آیو آب ییٚلہِ نہ حظ کِہیٖنۍ کیازِ تَتھ کیاہ وجہ اوس اکھ لٲن ترٛٲوٕکھ تَتھ گٔے 40 ؤری سۄ واجیکھ کیلرٕ پٮ۪ٹھ سۄ گٔے پَتہٕ چھانپوٗر پٮ۪ٹھ بیلوٗ پٮ۪ٹھَے گٲتۍ ییٚتہِ حظ ییٚتہِ شکاڑ پٮ۪ٹھَے غٲب سُہ گٔے سۄ اکھ ختمٕے پَتہٕ کٔرٕکھ کٲم دوٚپُکھ أسۍ دِمو تۄہہِ بدل لٲن نہ پَتہٕ بدل لٲن تہٕ نہ کینٛہہ تہٕ بَس ٲسۍ ٹھیکہٕ دَر تہٕ نیُکھ ٹھیکہٕ کٔڑِتھ نِیَکھ بَنٲیِتھ ٹٲنٛکی ژھوٚرُے ٹٲنٛکی بَنٲوٕکھ کَتہِ شنٛگر پورِ بَنٲوٕکھ ژھوٚرُے ٹٲنٛکی ٹٲنٛکی یوت چھِ مگر آب چھُس نہٕ کینٛہہ تَتھ گٔے 10 ؤری بَنٲومٕتۍ بہٕ چھُس وٕنکیٚن لگ بگ 15-50 وُہُر یِمن 50 ؤرۍ یَن وٕچھ نہٕ مےٚ زانٛہہ ییٚتہِ آبٕچ ہسا یہِ سختی ہسا چھِ نہٕ ییٚتہِ زانٛہہ بوٗزتھا اَسہِ چھِ زبردست اَمِچ سختی بوٗزتھا بہٕ چھُس گورمنٹس گُزٲرِش کران کہِ تِم بوزن سون یہِ ہسا یہِ وَنُن یِم تھاوَن قبوٗل کہِ اَسہِ پٮ۪ٹھ کَرُن غور تہٕ یِم کَرَن یہِ برابر تہٕ لگ بگ چھِ أکِس أکِس کِٹِس گژھان 10-10 گرٕ 20-20 گرٕ یِتھٕے کٔنۍ اَنان بالٹیٖنن منٛز اَنان بیلرن منٛز اَنان یِمن ریڈن منٛز اَنان اورٕ آب تہٕ سُے پَکناوان تراوان یہِ ہسا یِمن مَچن وَچن گرِ تہٕ سینٹیکسن منٛز چھِنہٕ بِلکُل کِہینۍ آسان ییٚتہِ کۭتیاہ گرٕ کۭتیاہ آسان ییٚتہِ دِنن چوٗلہٕ 2-2.5 ہتھ چوٗلہٕ پیٚٹھی تہٕ کَم آسہِ نہٕ کیٚنٛہہ یِمو 2.5 ہتھ چوٗلو منٛز کۭتہن گرن آسہِ أنٛدرٕ کَنۍ نَلکہٕ لٔگِتھ أنٛدرٕ کَنۍ حظ یہِ حظ پَنُن مطلب یہِ حظ واٹر سَپلاے ہُنٛد کیٚنٛہہ واٹر سَپلاے سُہ حظ چھُ زٔمیٖنَس تَل دوٚپمَے نہ آز برونٛٹھ 10 ؤری یا 20 ؤری سُہ چھُ زٔمیٖنَس تَلٕے 2-3 رٮ۪تھ نِیِکھ کٔڑِتھ تہٕ بیٛاکھ لون چھُ سُہ زٔمیٖنَس تَلٕے تہٕ مگر آبا چھُنہٕ پَکان کِہیٖنۍ ٹوٹل نہٕ اِٹ لایز ٹوٹلی اِن دَ وٮ۪سِنِٹی آف پُلوامہ دیٹ اِز ڈِسٹِرٛک ہٮ۪ڈ کواٹَر پُلوامہ سُہ صرف 2 کِلوٗمیٖٹر کی دوٗری پَر واقع ہے لیکِن البتہ پرٛابلِم یہِ ہے کہِ ہمارے گاؤں میں جو کہِ بیسِک نیٖڈ آف دَ لایف دیٹ اِز واٹَر ایوری بڈی نوز کہِ ہمارے گاؤں میں پِچھلی دہایوں سے جہاں تک میں بھی فِکر پے پڑا ہوں جہاں تک میری بلوغیت کا تعلق ہے میں نے تب سے دیکھا نہیں ہے آج تک میں نے کوئی بھی جو پی ایچ ای فیسلٹی ہونی چاہیے ایک گاؤں میں جو ہمارا یہ انڈین پلانٹ جو انڈین گورنمنٹ کی طرف سے پلان آتے ہیں پی ایچ ای پلانز آتے ہیں یا یو نو کہ ایچ ڈی آئی جو ہیومن ڈیولپمنٹ انڈیکس کی وساطت سے کچھ پروگرامز ہوتے ہیں ان میں آج تک ہمارے گاؤں تک کوئی بھی انیشیٹو یو نو کہ جو بھی ہمارے گاؤں تک کوئی انیشیٹو لیا جانا چاہیے تھا اس میں گورنمنٹ کی وساطت سے کوئی بھی تعاون نہیں ہم نے پایا آج تک ناظرین آپ کال کریں اے ڈبل ای مسٹر جے ایس بلی کے فون نمبر 7298744397 پر اور اسے اس مسئلے سے آگاہ کریں